الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الكلام كلام الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تبارك وتعالى في كلامه الكريم أعوذ بالله من الشيطان الرجيم وعاشروهن بالمعروف فإن كرهتموهن فعسى أن تكرهوا شيئا ويجعل الله فيه خيرا كثيرا وقال رسول الله صلى الله عليه وسلم لا يفرق مؤمن مؤمنة إن كره منها خلقا رضي منها آخر وقال عليه الصلاة والسلام استوصوا بالنساء خيرا أو كما قال رسول الله صلى الله عليه وسلم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم استر عوراتنا وآمن روعاتنا اللهم إنا نسألك التقى والهدى والعفاف والغنى
اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن عمل لا تشبع ومن دعاء لا يسمع. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا ولوالدينا ولجميع المسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأموات إنك غافر الذنوب والخطايا. ربنا تقبل منا إنك أنت السميع العليم. آمين. تمام تعریفات حمد ثنا بذات پاک حضرت اللہ جل شانہ بے شمار درود و سلام خطبہ کس آغاز سندر محمد الرسول اللہ صلی اللہ علیہ وسلم ہندس ذات اقدس خاطر یم رب العالمین آخری پیغمبر رحمت للعالمین مربی کائنات معلم انسانیت تو معلم کائنات بنائت مبعوث فرمائے یہند ذات اقدس خاطر یا یہند سیرت طیبہ خاطر یا یہند طریقے مبارک خاطر اللہ تعالیٰ ہن کور بیان لقد کان لکم فی رسول اللہ اسوۃ حسنہ. مسلمانوں تہند خاطر رسول اللہ صلی اللہ علیہ وسلم سن زندگی مبارک من بہترین نمونہ. تش اللہ تعالیٰ ہن سہ شخصیت سہ ذات سہ پیغمبر سوزمت بحثت مربی بحثت استاد یمو یہ سوری دین من و عن یمی ہر کان خیر تہ تام واتنو. فمن اطاعه دخل الجنہ ون چھ سہ شخص رت سہ شخص چھ جنتک مستحق یس عملی میدانس اندر عملی طور اخلاص سان تت دینس پیروی کر تت تعلیم پہ عمل کر سہ طریقہ اپنائے پن زندگی من بحثت مسلمان یس ہو تو گو رسول رحمت صلی اللہ علیہ وسلم زندگی ہندس پریت کن شعبس اندر. ومن عصاہ دخل النار اور ناری جہنمک وعید آو تمس بوزناون یس زندگی اندر نافرمانی کری محمد رسول اللہ صلی اللہ علیہ وسلم. قرآن کریم سورہ نساء امچ آیت نمبر کنوہ آیتن پڑھنا بیا اسد پڑھنا زہدیس مبارک اور یم دنوے حدیث مبارک چھ نبی کریم صلی اللہ علیہ وسلم نش صحیح سند و روایت و ثابت یمن نصوصن ہندس تناظرس تحت یت مضمونس پہ ازکس جمعہس مز کت کرو سہ چھ سنس معاشرس اندر واریہ اہم چیز یس اس ہچھن چھ علمس من چھ انن کیاز علم ورائے ہیکو نہ اس کن چیزس پہ عمل کرت. یل تہ اس کن چیزس پہ عمل آس کریں گڑ گھس اس تم چیز جانکاری آسن اور تمن چیزن پہ گھس نظر آسن تل ہیکو تم چیز عملائت. یا اگر اس کی منہیات یم زن شریعت اندر یز یہ تم چیز یمو نش شریعت کور منع یم بر کام ما کرو تمن ہند تہ گھس علم آسن کہ برائی کیا یہ بوزتا ام برونہ تہ کہ صحابی جلیل حذیفہ ابن یمان رضی اللہ تعالی عنہ جلیل القدر صحابی تم کر بیان دپان اکثر صحابہ اس رسول اللہ صلی اللہ علیہ وسلم خیرس متعلق پرچھن مگر بہ سا چھ سہ شخص اس رسول اللہ صلی اللہ علیہ وسلم شرس متعلق پرچھن برائی متعلق امہ غرض کہ رسول اللہ صلی اللہ علیہ وسلم یل فرمائن یہ کام ہسا چھ بر کام یت من چھ شر یل مے پتہ لگی یل مے جانکاری مز یہ علمس مز یہ ات مز چھ شر تیل کرن بہ یہ کام کی امی غرض چھ کن سات پیون
جمعہ خطبہ ٲسِن یا بیٚیہِ کانٛہہ تربیتی مجلس ٲسِن، اکھ یُس زن مطلب مبلغ چھُ آسان، واعظ چھُ آسان یا مدرس ونو، برونٛٹھ کنہِ ناصح ونو، یہِ چھُ کوٗشِش کران، آسٕنۍ تہِ گژھِ أمۍ سٕنٛز یِہوے کوٗشِش، معاشرس انٛدر گوٚژھ تِمو بُرٲیو نِش تہِ اکھ انسان مسلمان بچُن، یتھ نہے انیل منکرُک ناو آو دِنہٕ شریعتس انٛدر، یعنی اسہِ چھِ ذمہٕ دٲری ییٚتہِ أسۍ امر بالمعروف کرو تتہِ کرو أسۍ نہے انیل منکر. تہٕ أزکِس خۄطبس انٛدر آسن کینٛہہ چیٖز یِم اسہِ امر بالمعروٗفس سۭتۍ تعلق تھاین، اور کینٛہہ چیٖز چھِ اتھ مضموٗنس تحت یِمن منٛز نہے انیل منکرُک عنصر آسہِ، یعنی اسہِ کمو چیٖزو نِش چھُ بچُن تاکہِ اتھ معاملس انٛدر بنو أسۍ رٔتۍ. سُہ مضموٗن چھُ دۄن بٲژن ییٚلہِ نِکاح چھُ گژھان، اکھ خانٛدار، پتہٕ چھِ آسان أمۍ سٕنٛز زوجہ، أمِس چھِ ونان خانٛدارِنۍ، میاں بیوی، یِم یِمن پانہٕ ؤنۍ شریعتن ذمہٕ دٲری تھایہِ، اتھ چھِ أسۍ ونان حقوق الزوجین. شریعت اسلامیہس انٛدر چھُ اتھ ناو دِنہٕ آمُت حقوق الزوجین. زوجین چھِ ونان دۄن بٲژن، ییٚلہِ دۄن گژھِ عقد، دۄن گژھِ نِکاح، اکھ آسہِ مرد مسلمان، بیٛاکھ آسہِ خاتوٗن، یِم بنے پانہٕ ؤنۍ بٲژ زٕ، اور یِمن چھِ ونان زوجین. یِمنٕے چھِ پانہٕ ؤنۍ اکھ أکِس پٮ۪ٹھ حقوٗق آسان، ذِمہٕ دٲری آسان، تِم چھِ یِمن نکھٕ والنہِ ضروٗر. تمہِ سۭتۍ کیاہ گژھِ؟ تمہِ سۭتۍ روزن یِم پننہِ زندگی انٛدر خۄش تہٕ خۄشحال، اور تمہِ سۭتۍ گژھِ معاشرٕچ رٕژ تعمیٖر، کیازِ معاشرٕ چھُ اتے پٮ۪ٹھ شروٗع گژھان. اکھ معاشرٕ کِتھ پٲٹھۍ چھُ بنان؟ فردٕ پٮ۪ٹھ چھُ گژھان معاشرٕ شروٗع. زٕ فرد رلے، ترٛےٚ فرد رلے، یہِ بنے اکھ فیملی، اکھ گرٕ، ژور گرٕ رلے أکِس محلس انٛدر، اور پتہٕ رلے محلہٕ زٕ ژور، أتھۍ چھِ أسۍ ونان یہِ ہسا گوٚو معاشرٕ، یہِ ہسا گٔے سوسایٹی. ییٚمہِ ساتہٕ یہِ معاشرٕ أسۍ وٕچھو، اتھ منٛز چھُ اکھ کلیٖدی رول، ییٚمہِ ساتہٕ حقوٗق الزوجین عملہِ انٛدر اننہٕ یی، یہِ چھُ اکھ اہم رول کہِ معاشرٕ بنہِ امہِ سۭتۍ رُت، بشرطے کہِ ییٚمہِ ساتہٕ دۄن بٲژن پٔزۍ پٲٹھۍ تمہِ چیٖزُک خیال آسہِ، تِمن ذِمہٕ دٲرین ہُنٛد خیال آسہِ، پتہٕ آسن تِمن پٮ۪ٹھ عمل کران، یۄس ذِمہٕ دٲری یِمن شریعت اسلامیہن چھِ ترٲمٕژ، یتھ أسۍ ونان چھِ میاں بیوی کے آپسی حقوٗق، دۄن بٲژن یِم پانہٕ ؤنۍ آپسی حقوٗق چھِ آسان. أسۍ چھِ وٕنکیٚن یتھ معاشرس منٛز لبان امہِ چیٖزُک واریاہ فقدان. گرن انٛدر ییٚلہِ أسۍ نظر چھِ ترٛاوان، أسۍ چھِ سٲری گرٕ وٲلۍ، یُس نصیحت کرن وول آسہِ، واز پرن وول، مُبلِغ آسہِ، یہِ چھُنہٕ پٮ۪ٹھٕ آسمان آسان ووٚتھمُت کینٛہہ، سُہ یُس آسہِ تہٕ سُہ، یہِ تہِ چھُ کُنہِ گرس سۭتۍ آسان تعلُق تھاوان، اور یِم یہِ نصیحت بوزن وٲلۍ چھِ، ناصح تہِ چھُ آسان، یعنی اتھ سوسایٹی انٛدر امے سوسایٹی ہُنٛد نبی کریم صلی اللہ علیہ وسلم ٲسۍ بہتریٖن ناصح، نبی کریم صلی اللہ علیہ وسلم تِم ٲسۍ بہتریٖن مربی تہٕ استاد. اللہ تعالیٰ ہن کوٚر تِہنٛدِ ذاتہِ مُبارکہٕ خٲطرٕ تہِ بیان، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا من انفسہم چھُ اتٮ۪ن لفظ. اللہ تعالیٰ ہن تھوٚو مسلمانن پٮ۪ٹھ مِنت، تِمن سوٗزُن تِموٕے منٛز رسول، یعنی تِموٕے منٛز انسانوٕے منٛز اکھ انسانا، گوٚو یِم ضروٗریاتہِ زندگی ہُمن انسانن آسہٕ، تِم آسہٕ أمِس پانس تہِ، أمِس رسوٗلس. لِہذا چھِ أسۍ سٲری ییٚمہِ سوسایٹی ہِنٛدۍ حِصہٕ، اَسہِ سارنٕے چھِ یتھ معاشرس انٛدر، سوشل لایفہِ انٛدر، گرن انٛدر یِم معاملات درپیش، تہٕ اَسہِ سارنٕے پزِ امہِ چیٖزُک خیال کرُن. دۄن بٲژن ہٕنٛدٮ۪ن حقوٗقن ہٕنٛدِس بارس انٛدر چھِ کینٛہہ نُکات اسہِ بیان کرٕنۍ، ییٚمہِ سۭتۍ گۄڈنٮ۪تھ سون گرٕ پٔزۍ پٲٹھۍ خۄش تہٕ خۄشحال گرٕ بنہِ. ہر کانٛہہ انسان چھُ یژھان میٲنِس گرس منٛز گٔژھ نہٕ کانٛہہ پریشٲنی آسٕنۍ، ہر کانٛہہ خانٛدار چھُ یژھان ییٚلہِ بہٕ پنُن گرٕ اَژٕ، بہٕ گوٚژھُس پننِس گرٕ بٲژس سۭتۍ خۄش آسُن، اور میون گرٕ بٲژ گوٚژھ مےٚ سۭتۍ خۄش آسُن. میٲنۍ بچہِ، میٲنۍ اولاد، میٲنۍ والدین، یِم تہِ گرس منٛز آسان چھِ، أسۍ گٔژھۍ پانہٕ ؤنۍ جویِنٛٹ فیملی ٲسِن یا بیٚیہِ کینٛہہ ٲسِن، أسۍ گٔژھۍ پانہٕ ؤنۍ رٕتۍ آسٕنۍ، کانٛہہ بِگاڑ گوٚژھ نہٕ آسُن، کانٛہہ فساد گوٚژھ نہٕ آسُن. بیٛاکھ تہِ چھُ یژھان کہِ یتھ معاشرس منٛز گوٚژھ رٕژر آسُن،
قومک کان ذمہ دار انسان آسان سہ دپان کہ میس یت معاشرس اندر گوس رچر آسن معاشرے ہر کان یسان رت بنا مگر بن کت پا رت معاشر بن رت اس پنو گرو پہ یہ معاشر رت بنا کوشش کریں اگر اک انسان پنہ گر بربادی وچ تت بربادی سانے نی پت نی پن گر نبر پنہ آنگن نبر معاشر رت کر یہ ام سز نادانل ات ونان معاشرچ خیر خی کہ اہ گڑ پنس گرس مز بیس انسانس پنس گرس مز یل ہر کا انسان پن پن گر سنبھال یت پا امس دین اسلام تعلیم و تربیت کر ام پتہ پت امس گر نبر نیرن نبی کریم صلی اللہ علیہ وسلم یل ابتدائی احکام آئے تمن اندر آو عظیم حکم و انذر عشیرتک الاقربین اے محبوب پیغمبر رسول اللہ صلی اللہ علیہ وسلم تو کرہو پنن قریبی رشتہ دار آگاہ و انذر یم کرہو آگاہ یم کھوژنائیو یمن کرو بیم تمی جہنمک یمی جہنمک رب العالمین وعدہ کورمت یل تہ نافرمانی کرو تہ آسو جہنمس گسن یمن کرو تعلیم و تربیت گوڈنیت ہمساین کی گوڈنیت پنس شہر نبر کی گوڈنیت سوسائٹی ہندین باقی لوکن کی سٹارٹ کرو حس پنو اقاربو پہ پن گھر پہ یہ وجہ نبی کریم صلی اللہ علیہ وسلم کرت پہ عمل تمو اون پن خاندان بلوئت تمو کر گوڑ نصیحت تمو پڑ گوڑ واز تمو کر گوڑ تربیت پنس خاندانس ام پت درائے پت تم معاشر تعمیر کرنے پت آو دور پت سوز خطوط سلاطین بڑین بڑین سردارن بادشاہن اسلام کرو سا قبول مگر گوڑے نہیں یہ سٹیپ کی سٹارٹ کرو چیریٹی بگنس ایٹ ہوم پن گھر پہ لہذا چھ سارے پن گھر سنبھال تب مجھ ضروری یم زن دون بچن ہند معاملات آن حقوق زوجین امیک ونکن سماجس اندر واریا کمزوری اکثر شکایات موصول تہ گھن یہ تھی بوزان باضے گام کن زٹھن یمن اس میڈ دادم ونان زی عزت انسان تمن پہ مسلہ پیوان ہے فلان جائے ہو دون بچن مسلہ تک کرتو کیسا تو ون اللہ تعالیٰ بچائن ون پت ول ول انسان پت قانونی طور تمن چیزن پہ واتن گڈ گوس قرآن سنت چہ روشنی مزے حل گھن اگر گھے کی مگر حل گھن بروٹ گوس گوڈنیت تمن چیزن پہ عمل گھن یم سمن چیزن ہز نوبت وات ہے تو تم چیز کرو بیان بیان کرن غرض صرف یہ اصلاح گوس گھن یاد گھس تھون ہمیشہ گھے پازیٹو سوچ آسن ہمیشہ گھے مثبت سوچ آسن زہ گھن نصیحت مز انسان دپن شاید مے ون بیاک دپ مے ونان صحابی جلیل اس حضرت یہ خریم رضی اللہ تعالیٰ عنہ ناوک اک صحابی اس نبی کریم صلی اللہ علیہ وسلم کر اک دو صحاب صبن ہز اکس مجلس مز ام سی شخص سن تذکر فرموہیک تہد اک بویا تمس کی کمزوری نبی کریم صلی اللہ علیہ وسلم وون پنن صحابن تہ چھو پن اک بویا خریم تمس ناو تمس کی کمزوری امیک مطلب گو نبی کریم صلی اللہ علیہ وسلم کر امن بروہ کن تم سز کمزوری امہ غرض بیان تاکہ سہ بے عزت کرنا یہ خیر خواہی صحاب صاحب پان ون اکس ست نمت ماز فرمویک مقصد نبی کریم صلی اللہ علیہ وسلم یہ تمس بیس مز گھن کمزوری دور گھن سہ بوئے گھنو کمزوریو ہند وجہ پگہ اللہ تعالیٰ سند اقاب شکار گھن یہ اکس مبلغس غرض اور ام پت ناسحانہ انداز یل آس مخلصانہ اور اس زن یہ نصیحت رٹن وول آس تمس مز پت یہ جذبہ اخلاص پید گھن تم کور پت یور یل تمس ونک ٹے مز کمزوری یم فرمائے رسول اللہ صلی اللہ علیہ وسلم تم دب ہے بہ گس وی ناروز نعوذ باللہ رسول اللہ صلی اللہ علیہ وسلم یا نبی کریم صلی اللہ علیہ وسلم کیاز ون یہ مے یا بعض اوقاتن مز نبی کریم صلی اللہ علیہ وسلم ان جنرل یہ کات ون تم خطبہ دن پہ ونان ما بال الناس یفعلون کذا و کذا ہے لکن کیا سا گومت تم حکام تو بیے یہ کام کران یہ فرماون خطبس اندر محمد رسول اللہ ما بال الناس یفعلون ما بال الناس یفعلون کذا و کذا
لکن کیا دلیل چھ گمت ناو اس نے ہوان یوس آسان کنس انسان یہ کار کورمت مگر رسول اللہ صلی اللہ علیہ وسلم ونان لکن کیا دلیل چھ گمت تم چھ یہ تو ہو کرن یمس انسانس یہ پرابلم اس آسان سوز عمل کرن سوز دپان مے ون رسول اللہ صلی اللہ علیہ وسلم مگر بے عزت کور ہس نہ کی امی انداز یل ون اک انسان گسی پنس پانس سام ہون بوس پنس بزرگ اوتر ونان ایک دو کی بہ طالب علم یم سات تو تبلیغ چھس کرن بہس بس سام ہیون کی اس تبلیغ میں کور مے چھ باسے 10% پنس تبلیغس من تم چیز باسن یم مے ون یم چھ میانے عملی تہ خلاف آسن یعنی مے چھ آسن کن سات لاپروہی گمت بلکہ زیادہ تہنگ اسن یہ چھ ضروری اک انسان ہیکن کمزوری ہن شکار گچھ ونن وول تہ بوزن وول تہ ہیکن کمزوری ہن شکار گچھ اور ام خرائم رضی اللہ تعالیٰ عنہ یل بوز کمزوری کیا اس فرمویک امس مس واریہ زیوٹ اس ناپسند رسول کریم اس نمبھت شیرت کیمس یزار آسن شلوار آسن تہبند آسن گڑو بون مرد اسد گسن شلوار آسن گڑو بون کی شیت وہر بزرگ سفت وہر بزرگ صفی اولک نماز مے دزو معافی تھی یم چیز یل نہ ونو تہ اصلاح کت پٹ گژھ نماز پڑھنے وز تہ چھنہ یہ خیال آسن گڑو بون چھ شلوار آسن شیخ البانی رحمت اللہ علیہ چھ لیکھن سہ نماز چھ مکروہ گژھن بلکہ سہ بنہ پتہ باطل تہ اگر یہ عمل آس بلکہ گوس نماز ورائے تہ مردس آسن گڑو ہیور یزار شلوار ات پٹھ چھ واریہ وعید آمت اکھ حدیث چھ قیامت کے دہ ترائی نمس شخص شخصس کن پن نظر رحمت اللہ تعالیٰ یمس گڑو بون آس مرد ست شلوار یزار ونہوس یا پتلون ونہوس ٹراؤزر ونہوس یہ شلوار اگر یہ گڑو بون آس مردس مسلمانس قیامت کے دہ ترائی نمس کن نظر رحمت اللہ تعالیٰ کہین اخ روایت امس زال اللہ تعالیٰ یچان نارس اندر اور نماز نماز اندر واریہ تاکید شلوار گژھ گڑو ہیور آس مردس ات الٹ گومت خاتونن آسان گڑو ہیور اور مردن آسان گڑو بون یل کہ زن خاتونن گژھ گڑو بون آسن بلکہ علماء لیکھن خاتونن گژھن کھور تہ با پردہ آسن حالت نماز یعنی نماز ہندس حالتس من گژھن تمن پن کھور تہ پردس من آسن یہ دور جدید علماء کرن بیان تو لہٰذا ام صاحبن یل صحاب صبن نش بوز یہ نصیحت مے متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم ون ہے تمو کیا فرمو ام ون ہے تھی انو سا جلدی کی سامان یم سی تھی میون مس ٹو یس ہن ناپسند کر محمد رسول اللہ بی انو سا کی چٹن سامان میون شلوار ٹو تیوتا پانے چٹن تیوتا شلوار یوتا گڑو بون اس یوتا گڑو بون اس اک انسان امس عملی طور ہائت دین بہ ہسا چھس امتی رسول رحمت صلی اللہ علیہ وسلم تو میاں بیوی کے آپسی حقوقن من اتھے پاٹ کی نکات اس پز امی انداز مخلصان سوچ پید کرن تاکہ اس انو عملی اندر ات من گوڈنیک اہم نقطہ نکاح کرن بروٹ خیال تھاون نکاح کس سے چھس بہ کرن تاکہ پگہ یم سات چان خاندار چانس نکاحس من یہ مردس از چہ ذمہ داری آئندہ کرو انشاء اللہ کوشش پتہ ونو خاتون ہن ذمہ داری کیا ازکس جمعس من مکلی یوت بہ مشکل مردس کم ذمہ داری مردس آو ون یل سہ نکاح کریک نکاح بروٹ کر سہ انتخاب کرنے وز سوچ سس مے پن منقوہ بن یمس ست بہ نکاح کر مسلمان کور تلاش کر امے سات کر جانچ پڑتال پرکھاو یہ نکاح شریعتن دت اوے نسخہ تاکہ پگہ گھن کان بگاڑ گھن بگاڑ ونکن گھرن اندر وچان معاشرس من وچان یمو بگاڑو ست گھن سون معاشر پگہ آلود بنن اور خودکشن ہند رجحان بڑھو خودکشن ہند رجحان بڑھو پتم رت اس ہر ہفتہ شہری سری نگرس اندر جہلمس من نیر ایباؤٹ زوڑ وٹ دن پتہ پن پان ہلاک کر یہ رجحان بڑھو خودکشی ہوں یا اڑو کھو زہر خودکشی کر یا اڑو چھک پنس پانس میز تیل تہ دتک نار یا
اجہ گئی پاگل اڑین گئی بیے کان حالت یم معاشرچ بد امنی پید گھن خاطر اس گڑی ذمہ داری چھ اے مسلمان مردا پگہ چھ شکایت کران پنہ گھر واجن متعلق یا تمن ذمہ دارن متعلق یمو یہ چون رشتہ کورمت اس چشی دین اسلام ونن شادی سے پہلے نکاح کرن بروٹ کر سے تمن ذمہ دارین ہن خیال یم سے شریعتن تاکیدی طور عائد کری مثلا شریعتن ون نکاح کرن بروٹ چھ پورا یہ رشتہ پرکھاون پورا چھ پرکھاون پرکھاون کوتا چھو شریعتن کور یہ بیان نکاح بروٹ اگر سے کانسی مشور پرچک سو مشیر تی گچھی چے صحیح مشور دوں اگر امس خاتون اندر کان خامی ایسی کمزوری ایسی یہ تی بیان کریں نکاح بروٹ بدقسمتی ات من اک بڑ کمزوری گسان تو کرزیو غور تو کریو ات پیٹھ یقین یہ گسان سانس یت معاشرس من کام گسان یہ اس لبن آو نکاح بروٹ چھ صرف خوبی یون بیان کرن یہ سیدھی سی بات اکس انسانس من اللہ تعالی ہن خوبی تہ تھمچ اکس انسانس من اللہ تعالی ہن خامی تہ تھمچ امس من دنوے صفت اللہ تعالی ہن جمع تھ انسانس من آسن نہ خوبی یوت کین امس من آسن نہ خامی یوت کین مگر گسان کیا چھو کانس لڑکس کن جائیں کات چلان امس ہسا کرو اتین رشتہ پت یل رشتہ دارن پرسن مشور ہے فلانی گھر چھ فلانی گامس مز تہ کیا ون یا امس مزم یارس ون یا بیے کانسی اس ات مز مطلب سالسی چیز اختیار کر اور صرف تہذ خوبی تمس یہ تمس ہت پا تمن یم انداز خوبی بیان یو کر خامی آن تم باپرد تھا تم خامی چھن بیان کر پتہ یل یہ کور ات گرس من گھن ونے یہ امہ گرچ نوش ام پتہ پھر لگان خامین اوتان خامین آن پھر لوگمت کی اوتان ون صرف ہے اس کور فلان جائیں رشتہ تم یت پا تمس مول یت پا سہ گر یت پا سہ خاندان یت پا تمس اندر یم اوصاف تمس اندر یم کوالٹیز رچر ون سور یہ رچر امس آن تو مگر خامی تن وی یم سات یہ کور ات گرس من آئہ یل یہ نوش بنے ام پت یل ام سن معمولات زندگی ات گرس من بسر گسان ام پت خوبی روزان سائڈس خامین لگان پھر اگر یم خامی بروٹ آن زان آمت پت آن خامین ازال گومت ممکن ازال تی گھے یا اگر کان تس خامی آسی تیل آسی ہے نہ رشتے گومت اور نوبت وات تم چیزن پہ یم سی سنس معاشرس بربادی گسان یم سی فاصلہ کرن وول تریشان آن یم سی یہ گھر ترباد گسان یم سی یہ معاشرچ دختر کور ترباد گسان اگر امس بچہ زمت آم بچہ تراب تو برباد گسان ام خاطر اگر وچن آس نبی کریم صلی اللہ علیہ وسلم ہن حدیث مبارک اس مسلم شریف اندر چھ سس اخ خاتون یمس ناؤ اس فاطمہ رضی اللہ تعالی عنہا آگے فاطمہ تس زہرا بدل فاطمہ فاطمہ رضی اللہ تعالی عنہا دپان خاندارن دتم طلاق خاندارن دتم طلاق کن وجہ یہ الگ مضمون طلاق یم سات پہ سہ چیز آس میل ملاپ گھن ساری حرب گھن پور ام پتہ شریعتن یہ اخ لاسٹ وت تھم طلاق اللہ تعالیٰ دین ام نش نجات ات پہ مہ واتن نوبت طلاق یل گو ام پتہ شریعت تعلیم نو نکاح کر بعد العدہ عدت گزرن پتہ سہ کرم متعین شریعتن ژور رت تو دہ دہ ژور رت تو دہ دہ گزرن پتہ نکاح کرن اوتام امس پنن ذمہ دارن نش روزن اوتام شریعت مز امس نو نکاح جائز کی طلاق باعینہ یل گھے یت تہ ٹرپل طلاق شریعت روشنی من ون دپان یل ام طلاق دیت
مے دس یہ اطلاع محمد الرسول اللہ صلی اللہ علیہ وسلم کہ مے حض گئی ون عدت تہ پور خاندارن اسم طلاق دیتمت ون چھ مے نکاح کرن ون حض چھ مے ز شخص نکھو پیغام دیوان اکس شخص چھ ناو معاویہ بیس شخص چھ ناو ابو جہم دنوئی چھ مسلمان مے ون حض مشور دویو مز کمس ست کر بہ نکاح یا رسول اللہ صلی اللہ علیہ وسلم نبی صلی اللہ علیہ وسلم فرمو دویو مز نہ کانسے سے دویو مز نہ کانسے سے ممکن چھو روایت تل چھو یہی ترن فکر امس ما اسے یمو دویو مز کانس سے ذاتی غرض نکاح کرنس یعنی یما اسے نکاح پیغام دن پت گمز رازی کانس سے امس ما اسے پنن برابر دی آمز فرمویس اگر اکس ست کرک تمس اخ پرابلم اگر بیس ست کرک تمس بیاخ پرابلم یہ پرابلم کر بیان نکاح بروٹھے محمد رسول اللہ ویسن ون پرابلم رسول اللہ سے سن نکاح گیا نکاح پت رخصتی پت نیرہن پرابلم نن معاملہ کیا گھے معاملہ بگڑے ہے یہ عظیم دلیل امہ نقطہ خاطر فرمویس اکس پرابلم سچن لوڑے تراوان ات مز یل صرف لائن آسان پنن گھر واجن ہنگ تو منگے مار پیٹ کر یہ بیان ان شاء اللہ یت منع کور شریعت پرابلم بیس پرابلم سنکن مالی اعتبار تات حالت مز نان نفقہ کے اعتبار تات حالت مز یمس ست پگہ زندگی ہیک بسر کرت کی یہ معاملہ لہذا یمو دویو مز نسے سے فرمویس ان کی ہی اسامہ ابن زید رضی اللہ تعالی عنہ اے خاتون اسلام اگر سے پرسن چک پنس محبوب پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم اس مشور تیل چھ میون حکم مبارک نکاح کر اکس صحابی جلیلہ سے تمس ناو اسامہ بن زید رضی اللہ تعالیٰ تمس ست کر نکاح دپان مے سوچ دلس مز اسامہ بن زید ممکن چھ امس آسہ نا ذاتی خواہش امس ما آسہ ہمو دویو مز فرمویم اگر یہ کریک طاعت اللہ و طاعت رسولہ خیر لک اگر سہ اطاعت کرک رسول کریم صلی اللہ علیہ وسلم سن سہ چانے خاطر بہتر اطاعت کت پاٹ گھ نکاح چھ کرن تمس شخص ست یمس ست مشور دتس محمد رسول اللہ صلی اللہ علیہ وسلم یہ سہل ونن تہ تو بوزن تہ یہ وی نکاحی یور قدم چھ سہ تلن یت قدمس اجازت دیت محمد رسول اللہ فیصلہ چھ سہ کرن یت فیصلس رائز چھ محمد رسول اللہ محمد رسول اللہ کت فیصلہ چھ رائز یت قرآن حدیث چھ رائز رسول اللہ سم چھن اس نش بروح جسد موجود کی مگر تہند دین چھ موجود تہن شریعت چھ موجود تہن تعلیمات چھ موجود کلام چھ سہ کرن کی یت کلامس مز فرما برداری گھن رسول اکرم صلی اللہ علیہ وسلم سس معاملہ تو سہ معاملہ دینی معاملہ آیا دنیاوی معاملہ آیا انفرادی معاملہ آیا اجتماعی معاملہ آیا گھریلو معاملہ آیا یتن تتن کلام کرن والیا مشورہ دن والیا فیصلہ بوزن والیا فیصلہ بوزن بروٹ مشور دن بروٹ کلام کرنے بروٹ کر گوڑ نظر تعلیم مصطفیٰ صلی اللہ علیہ وسلم کیا چھ گوڑ وچ تتہ ما گژھہ بغاوت ین سہ مشور دنس اندر زید بکر خالد کرہن رائز مگر ناراض گژھہ محمد رسول اللہ زید بکر خالد اگر ناراض گژھن گژھن مگر ناراض گژھہ نہ گژھن رسول اللہ یہ کس طرح فکر یمس ایمانی یمس ایمانی دولت آس پنس کلیجس مز وس یہ ایمانچ حرارت اور یہ حرارت پتہ اکس انسانس یمو اطاعت چو کامیو خاطر ابارن یمو حق کیو فیصلوں خاطر ابارن
حق کیو کلامو خاطر ابارن، حق کیو مشورو خاطر ابارن، یہ صرف اندر ایمانی حرارت، یہ پہ چھکاڑ دیوان مومنس، دپان چھس مومنا رب سند بندہ توحید کی دعوے دارا مخوض مشور دے ناراض گسی نا محمد رسول اللہ صلی اللہ علیہ وسلم گسن بہت عرض کران فرمائس ات مچھے اطاعت رسول اللہ صلی اللہ علیہ وسلم اگر اسامہ سے کرک نکاح ام سوچ دپن ہے مے پت پت پکن محمد رسول اللہ صلی اللہ علیہ وسلم ذاتی طور دپن اسامہ سم برابر دی ہمو دو مجھے کنس نکاح کرنے برابر دی مگر یہ یم دنیا لذت یہ یم دنیا خواہش مے اصل آخرت کامیابی ضرورت کیز تت کمس ملے ہمسائگی رسول اللہ صلی اللہ علیہ وسلم سنس ومن یطع اللہ والرسول فاولئک مع الذین انعم اللہ علیہم من النبیین والصدیقین والشہداء والصالحین وحسن اولئک رفیقا تت یل بہ پت پت آس پچم رسول رحمت صلی اللہ علیہ وسلم مے آن تمے تت ہمسائے المرء مع من احب فرموک اک انسان اس آخرت مز تم ست یمس تمس دنیا مز لگاو یمس پت پت سنیا مز پکن وول سیدھی سی بات اگر اک انسان شیطانس پت پت پکن دنیا مز آخرت مز تس شیطان ہمسائے جہنمس اندر اک انسان اگر غلطس پت پت پکن غلطی آس انجام اگر خور خواہی پت پت اگر خور خواہی ہز نیت آخرت مز سرخ رو انشاء اللہ بہت عرض کران یہ گوڈنک نقطہ خاندر بروٹ تھائی مرد یمن چیزن ہند خیال یس مے منقوہ یس میس نکاحس مز یہ بہت کر جانچ پڑتال خامین متعلق تز و ممکن خامی آمس کور ہند سرپرستس ونو دپس ہے بزرگا امس کور خامی امس کر نصیحت دپس یہ بیس گرس مز گسن یہ خامی گھس نا آسن ممکن اک انسان کر پنس پانس اصلاح لہذا پہ خاندر بروٹ جانچ پڑتال کر جانچ پڑتال کوتا شریعتن دوب نکاح بروٹ اکس مردس اجازت یہ یمس سمس نکاح گسن وول آس امس سند دیدار تہ امس ہک و مگر شریعت کن حدودن مز وچن کیا گو وچن گو نا یم دنوے تروک آوار یل تنہائی مز گسیو پہلگام گلمرگ کوکر ناگ نژیو چکرن کھسیو کمن تان یمن حض سوار نئی ات چھ یہ معنی کی و مطلب گو اس یہ کور یہ امس گھس پن محرم آن ست مول بوئے پتر کان تہ محرم کان تہ ذمہ دار ام پتہ یہ لڑکہ اور ام سز موجودگی مز و ام سز شکل صورت ام ست کر کلام کی پریسن ات مز فتن اندیشہ کی کی دت شریعتن یہ اجازت شریعتن دت اجازت تاکہ پگہ یم سات یہ ام سز شریک حیات بن یم آپسی معاملات آن تم آن گوڑے کلیئر گن شریعتن دت یوتا اجازت تراہا مردہ یہ وچن شریعت کن حدودن مز جانچ پڑتال کر پور جانچ پڑتال کر اور ام پت یل جانچ پڑتال گچھے تم پت یہ چانی زوجیت اس اندر انشاءاللہ اس گڈنک نقطہ اس میں بیان کر یہ اس سو سمر آور چیز یم سویت پگہ چون معاشرتی زندگی ازدواجی زندگی بہتر بن انشاءاللہ کیا ثہ ہک پت تم کمزوری تم ہند تان دیت باقی چیز کرت یمن کمزورین ہن ونکن شکایت گھن اور دینی اسلام کور اس بیان عمومی طور اس آیت پڑ مردس آو ون وعاشروہن بالمعروف اے مسلمان مردو یمن سی تو زندگی چھو گزارن یم تہذ خاندار یمن سی کرو رت پہ زندگی بسر بالمعروف یمن سیت کریو رت پہ زندگی بسر فین کریہ تمو ہن فعسا ان تکرہو شیئا ممکن چھو اگر تہ تہذ کام ناپسند آسو اگر تہ کان چیز ناپسند کریو اگر تہ کان چیز ناپسند گسی تہند
اور تک مز ہے تہند خاطر بہتری ثت ممکن بیاکھ چیز اس تمن بہتر اکس انسانس مز ہن ساری صفت جمع گھت کی نبی کریم صلی اللہ علیہ وسلم فرمائی لا یفرق مؤمن مؤمنۃ ان کرہ منہا خلقا رضی منہا آخر پنہ گھر واجن اندر کر ث برداشت اگر امس کن قسم کمزوری سہ کمزوری یس نبن واجن آس مثال دم بہ کمزوری یس کمزوری نبن واجن آس تک تدارک ضروری تک علاج ضروری مثلا اسلامی اعتبار اگر چون گھر واجن بد چلن امس گڑ اصلاح کرن اگر یہ توبہ کر اگر یہ سدر اگر امس اندر بدلاو آو توبہ کر معافی دیس اللہ تعالی یا اگر یہ بے نماز آس اگر یہ مشرک آس اگر امس اندر اسلامی اخلاقن ہنز کمزوری آس نصیحت کرو مگر یم چھ تم کمزوری اگر یم قائم روز اگر نمو نش باز آئے تیل پہ ام خطر تدارک ام خطر شریعت باقی تم لوازمات تم احکام یت پہ اینڈ لاسٹس طلاق آسن اگر نہیں اند کی دین اس نش مقدم بدقسمتی کنس مردن خاندارن لویمت نماز نہ پڑنس پہ الا ماشاء اللہ الا مے وون امی مطلب گو ساری نیم تمن اندر یہ کردار مگر اکثریت گڑ مرد پان پڑھان یہ کس اختیار تھی زن ون یت سماجس مز وچن یم سات مز مزم یارن پہ آسان یہ یم سات کنس لڑکس ون ٹھک یسان نکاح نکاحس اندر کمس سک ث نکاح سہس گھ سوم سلات پابند سہ گھ باپرد ثہ گھ پان تصل تمہن صفات ہند مالک ٹھے مز تم اوصاف آن گو اکس انسانس دیندار دیندارس خاطر ات سورہ نورن کورمت فاصل سورہ نورن چھ فاصل کورمت الخبیثون للخبیثات الطیبون للطیبات ناپاکن خاطر ناپاکی پاک انسانن خاطر پاکی امیک مطلب گو کہ شریعت اسلامی ہن کور یہ قانون بیان کہ اس پاک آس پاک انسانی کر پاک نکاح تلاش دیندار ہی دیندار بے دین کیا ثڑ دیندار دیندار دپ نبی علیہ السلام فرمو تنکح المرأۃ لاربع ہے نکاحس مجھ ور چیز یت معاشرس مز وچن کس چیز ور چیز لمالہا مال وچن پراپرٹی وچن ولی جمالہا خوبصورتی وچن ولی حسبہا خاندانی حسب نصب وچن یم کم خاندانک ولی دینہا دینداری تھی وچن مگر یہ فرموک نہ مالس دیو پریفرنس یہ فرموک نہ حسب نصبس دیو عروج یہ فرموک نہ شکل صورت دیو زیادہ فوقیت بلکہ فرموک فضفر بذات دین تربت یدا اے مسلمانہ یمو ژورو چیزوں مز زیادہ پریفرنس دین دے اگر لڑکی اندر یا لڑکی تی حدیث ون لڑکس تے اگر مالداری کمی اگر شکل و صورت کمزوری مگر دین داری دی ترجیح اور اکس مسلمانس حوصلہ خاطر اک مشہور معروف واقع مختصرا عرض ابو عثمان نیشاپوری رحمت اللہ علیہ اس بڑے پائیک امام دپان اک سائل آو یمن نش فرمائک ما ارجا عملک عندک اے ابو عثمان نیشاپوری رحمہ اللہ سون تز تھی امام تھی اللہ تعالیٰ سند بند تہ کس عمل یت پہ تھی زیادہ امید کہ امہ عمل ہند وجہ کر مے رحم و کرم اللہ تعالیٰ چھنا ہر کس پنہ کن عمل پہ نظر آ تہ کس عملہ تہ کس خرچ کامہ کرم یت پہ تہ نظر کہ پگہ کرم رحم و کرم اللہ تعالیٰ اور امو کیا کور بیان فرمان یہ امام رحمہ اللہ دپان مے ہسا عملہ عملہ چھم نظر تل یت پہ امید چھم پور رب العالمینس پہ کہ رب کرم پگہ رحم و کرم سہ عمل چھم
میس نکاحس مز غریب خاتون آمت غریب مال سن غریب کور ربا غریب کور مالن تر پرد پوش دس یہ غریب کور آمت نکاحس اندر یل نکاحس اندر آئی گوڑس بہ خوش تو خوشحال کہ مے گو نکاح مگر یم سات میں نکاح گو رعیتها عوراء او جاء مشوحة یل مے گوڑنچ نظر ترو امس خاندار نکون مے گو دل مرد امس شکل وچھت یعنی شکل کی نس کمزور جسمانی طور اس کمزور تو گچھی مے گئی یہ کمزوری کیازی اللہ تعالی ہن چھ فطرت تھمت اکس انسانس مے ہسا گو دل کمزور کمزور گوم یوتا بگوس پریشان وچ مے امسی سے زندگی گزارن مگر سوتی پیوم پنن ایمان یاد مے دوپ مے چھ اللہ تعالی سند رضا خاطر نکاح کورمت مے چھ نکاح کورمت دین زانت مے چھن نکاح کورمت عادت تہ رواج زانت کیہ مے چھن نکاح کورمت رسم زانت کیہ مے ہسا دوپ بہ کر برداشت بہ اپناون یہ پنہ زوجیتس اندر یم غرض یہ اکس غریب مال سن غریب کور غریب مالس گوس نور پھکس پہ اتنا ونان قاصر پہ نکھ وال یہ خاندر کر کور پہ ون پھلوئن ہو کور نکھ پہ یہ واپس یہ یہ پہ کھسان تالہ دپن یہ گھس نا ون امس نکھ وسن بجائے ون تالہ پہ کھسن مے کور برداشت مے نبو امس سی زندگی مگر یہ اس مے نش یس با اخلاق کور یس دیندار کور دینداری ہند وجہ اپنو مے یہ اور مے ہسا گزار نکاح کرن پتہ پندہ وری امس سی پندہ وری گزرن پتہ کور ام انتقال پندہ وری گزرن پتہ گزرے یہ اور یہ سو عمل مے چھ امید 100% امید کہ اس مے امس سی حسن سلوک کور یہ کور مے اللہ تعالی سند رضا خاطر یہ کور مے اللہ تعالی سند رضا خاطر نصیحت کیا چھ اے وقت کیو گھر کیو خاندارو مرد حضراتو تہ مز تہ آسن گھرن مز یت معاملات اللہ تعالی سند رضا خاطر کریو پنن خاندارن پیٹھ رحم رچ مزور دیو یت تہ تو تت تہ رب العالمین رحم کریو رب سند رضا خاطر سیر گو نیر گو نارو پن پان یم غلطی ونس تام گئی توبک درواز ون تل توبک درواز گو نند توب یل استغفار کرو پتم غلطی ربس معافی منگو پنس گربس معافی منگو یت یور کرو عزم مسمم اور یہ جذبہ ایمان کرو ظاہر پن گھر سنبھالو پن گھر واجن ست کرو رت سلوک رت سلوک اور امس امام رحمہ اللہ سند کردار انو عمل اندر فرماون یل میں یہ عمل کر رب العالمین کر میں دنیا خوشی تہ عطا مے امید مے آخرتس مز تہ خوشی